بچو، أسۍ پرو سٔتمہِ جمٲژ ہُنٛد گۄڈٕنیُک سبق بیٚیہِ أسۍ نَیہِ سَرٕ۔ رِوجنَس پٮ۪ٹھ وٲتۍ أسۍ بیٚیہِ۔ آز پرو أسۍ گۄڈٕنیُک سبق، دُعا۔ دُعا چھِ أسۍ منٛگان خۄدایَس کُن صُبحٲے صُبحٲے۔ کیٛاہ چھِ وَنان أسۍ؟ صاحِبو، سَتھ چھَم مےٚ چٲنی، وَتھ مےٚ اَصلٕچ ہاوتَم۔ کوٗت کالا روزٕ بیزان، زٲنہِ ہُنٛد مَس چاوتَم۔ بوزتَم فریاد زٲری، سوزتَم دادٮ۪ن دوا، روزتَم ہردم مہربان، زانٛہہ تہِ پرمت پاوتَم۔ کٲہلی، کم ہمتی، وسواسہٕ نِش تھاوتَم مےٚ دوٗر، ولولا جوشا تہٕ ارمانا دِلس منٛز ترٛاوتَم۔ یہِ چھِ أسۍ دُعا منٛگان خۄدایَس کُن، دَپان چھِس، اَسہِ ہسا چھِ چٲنی سَتھ، اَسہِ ہاو تہٕ اَصلٕچ وَتھ، مےٚ مہ تھاو تہٕ بے زان، مےٚ گژھِ پرٛٮ۪تھ کُنہِ کَتھِ ہُنٛد پتہ لَگُن۔ ژٕ بوز تہٕ میٛٲنۍ فریاد تہٕ سوزتَم دادٮ۪ن دوا۔ پرٛٮ۪تھ ساتہٕ ہردم گوٚو، پرٛٮ۪تھ ساتہٕ روزتَم مہربان، زانٛہہ تہِ مت پاوتَم کانٛہہ چیٖز پَرٕ۔ تہٕ بیٚیہِ ہسا یہِ کٲہلی چھِ، کم ہمتی یا کینٛہہ وسواس چھُم کانٛہہ، تَمہِ نِش تھاوتَم دوٗر۔ میٛٲنِس دِلَس منٛز ترٛاو تہٕ ارمان، ولولا تہٕ جوشا ترٛاو تہٕ میٛٲنِس دِلَس منٛز، یُتھ بہٕ تہِ کینٛہہ کَرٕ ہا۔ مےٚ مہ تھاو تہٕ کٲہلی تہٕ کم ہمتی نِش تھاو تہٕ مےٚ دوٗر۔ یِم سۄکھن پیدا کرن خلقن اندر اُلفت تہٕ لول، دوٗر ییٚمہِ سۭتۍ گژھِ نفرت، تی وَنُن ہیٚچھناوتَم۔ سۄکھن گٔے کَتھ۔ دَپان، یِم سۄکھن پیدا کرن، تِم کَتھٕ یِم ہسا لوٗکن منٛز اُلفت تہٕ لول، ماے محبت پٲدٕ کرن، تہٕ تِمے کر تہٕ مےٚ اندر پٲدٕ۔ دوٗر ییٚمہِ سۭتۍ گژھِ نفرت، تی وَنُن ہیٚچھناوتَم۔ ییٚمہِ سۭتۍ ہسا یہِ نفرت دوٗر گژھِ، مےٚ ہیٚچھناو تہٕ ژٕ تی وَنُن۔ شبنمٕکۍ پٲٹھۍ آفتابس کوٗت کال کر انتظار، گۄڈٕنِچے انوارِ پوشن سۭتۍ سُلہِ وُزناوتَم۔ دَپان، بہٕ کۭتِس کالس ہسا کر شبنمٕکۍ پٲٹھۍ، کۭتِس کالس کر بہٕ اَتھ آفتابس، کال گوٚو وقت، کر انتظار، پیارٕ۔ دَپان، گۄڈٕنِچے سُلہِ پوشن سۭتۍ سُلہِ وُزناو تہٕ ہُشار کر تہٕ مےٚ تہِ سُلہِ گۄڈٕنٮ۪تھٕے یِمن پوشن سۭتۍ۔ شکلہِ چھُس اِنسان مگر اِنسانیت نِش بے خبر۔ ہاے ہاوتم مت امتحان، ییٚمہِ شکلہِ مت منٛدچھاوتم۔ دَپان، بہٕ ہسا چھُس، ژےٚ چھُتھس بہٕ اِنسان بنوومُت، مےٚ چھِ اِنسان شکل، مگر اِنسٲنیت کیٛاہ گٔے، سُہ چھَنہٕ مےٚ پتہ کینٛہہ۔ مےٚ مت ہاو تہٕ تِم امتحان کینٛہہ، یُتھ بہٕ ییٚمہِ شکلہِ یِمہٕ ہا منٛدچھاونہٕ۔ دوٗر چھُس پیومُت لُکو نِش، چھُم تَوَے مہجوٗر ناو۔ تِم اگر دوٗرن مےٚ نِش، ژٕ تہِ دوٗر زانٛہہ مت ترٛاوتم۔ دَپان، بہٕ ہسا چھُس دوٗر پیومُت لوٗکن نِش، تَوَے چھُم مہجوٗر ناو۔ اگر ہسا لوٗکھ مےٚ نِش دوٗرن تہِ، مگر ژٕ ترٛٲوزٮ۪ن مےٚ زانٛہہ تہِ پانَس نِش دوٗر۔ بچو، یُس یہِ دُعا چھُ، یہِ چھُ لیوٗکھمُت پیٖرزادہ غلام احمد مہجوٗر صٲبن۔ تہٕ پیٖرزادہ غلام احمد مہجوٗر صٲب زاے میترِ گام پُلوامہِ 1888 عیٖسوی منٛز تہٕ 1952 عیٖسوی منٛز گٔے تِم ییٚمہِ عالمہٕ۔ تِم ٲسۍ نَوِ کٲشِر شٲعری ہٕنٛدیو بٲنی کارو منٛز۔ تِم چھِ وٕنہِ تہِ مقبوٗل شٲعر۔ وۄپر حٲکمن نِش آزٲدی پرٛاونہٕ خٲطرٕ یُس تحریٖک 1931 عیٖسوی منٛز شروٗع گٔے، مہجوٗرٕنۍ بٲتھ روٗدۍ اَتھ تحریٖکس ڈکھس۔ تِہنٛدِ لولہٕ نغمہٕ تہِ چھِ مُدٕرۍ۔ تِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ توٲریٖخ تہٕ کلچر پزنہٕ پٲٹھۍ زانان۔ مہجوٗرس چھِ شاعرِ کشمیٖر تہِ ونان۔ تِم چھِ اتھٕ واجنہِ دفن۔ صاحبو ستھ چھم مےٚ چٲنی چھِ اکھ مشہوٗر تہٕ مقبوٗل دُعا، یُس مہجوٗرن شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیوٗکھمُت چھُ۔ یہِ دُعا یُس اَسہِ پوٚر، یہِ چھُ پیٖرزادہ غلام احمد مہجوٗر صٲبن لیوٗکھمُت۔ تہٕ یِم پُلوٲمِس منٛز زاے 1888 عیٖسوی منٛز تہٕ 1952 منٛز سپدے تِہنٛز وفات، گٔے تِم ییٚمہِ عالمہٕ، عالم گوٚو دُنیا۔ تہٕ پگاہ کرو أسۍ انشاءاللہ اَمِکۍ سوال جواب۔